السلام علیکم پیارے بچو، جماعت دوسری، اردو۔ تہٕ اَسہِ چھُ پَرُن آز، أسۍ ٲسۍ پَران اچھے بچے، اَمِکۍ سوال چھِ کَرُن تہٕ پیج نمبر کٔڑِو 42۔ تہٕ آز چھُ اَسہِ کَرُن سوال نمبر 4۔ مثال دیکھ کر حروف الگ الگ کر کے لکھیے۔ تِم یِم مثال چھِ وٕچھِنۍ، اَمِکۍ یِم جایہِ چھِ یِم لفظ دِتھ، یِمَن ہٕنٛدۍ حروٗف چھِ لیکھٕنۍ الگ الگ حرف، تہٕ ییٚلہِ حرف رلاوان چھِ أسۍ، تہٕ بنان چھُ لفظ۔ تہٕ یِتھ یِم جایہِ چھِ لیکھِتھ صبح، تہٕ یہِ کُس کُس حرف چھُ؟ اگر أسۍ وٕچھو یِتھ کٔنۍ، یہِ گوٚو صود، صود، بے تہٕ ہاے۔ أکۍ چھِ لیوٚکھمُت الگ الگ اَمِکۍ حروف۔ یَتھ منٛز چھُ وٕچھُن، یَتھ صُبحَس منٛز کُس کُس حرف چھُ؟ صود، بے، ہاے۔ پَتہٕ چھِ لیکھِتھ یِم جایہِ بچے۔ کیٛاہ چھِ لیکھِتھ؟ بچے۔ اَمِکۍ حروف چھِ، بچے کُس کُس حرف چھُ؟ اَکھ چھُ بے، جیم، بٔڑ یے چے۔ بے، جیم، بٔڑ یے، بچے۔ پَتہٕ چھِ لیکھِتھ بیٛاکھ لفظ صاف۔ اَمیُک حرف چھُ لیکھُن الگ الگ۔ اگر أسۍ یِتھ کٔنۍ وٕچھو، یہِ گوٚو صود، صود، تیٚلہِ لیکھو أسۍ صود۔ پَتہٕ چھُس یہِ کیٛاہ الف، صود الف صا، بیٚیہِ چھُس فے ترٛٲیِتھ، أتی بَنیٛا صاف۔ صود، یہِ گوٚوس الف، بیٚیہِ اَتھ صودَس سۭتۍ ترٛٲیِتھ، یہِ یوٚتامَتھ گوٚو صود۔ پَتہٕ چھُس یِم جایہِ، یہِ تھاوو أسۍ یِتھ کٔنۍ، یہِ گوٚوس الف، یہِ گوٚو فے، ییٚتہِ لیکھو یِتھ کٔنۍ صود، الف، فے، صاف۔ یِتھَے کٔنۍ چھُ شام، اَتھ منٛز چھُ وٕچھُن حرف کُس کُس چھُ، أسۍ وٕچھو یِتھ کٔنۍ، یہِ گوٚو شیٖن، یہِ چھُس الف، گوٚو شیٖن، الف شا، بیٚیہِ چھُس میٖم، یہِ گوٚو شام، یِتھ کٔنۍ شیٖن، تیٚلہِ لیکھو أسۍ شیٖن، شیٖن، یہِ گوٚوس الف، گوٚو شیٖن الف شا، بیٚیہِ چھُس میٖم، لاسٹَس پٮ۪ٹھ چھُس میٖم، ییٚتہِ گوٚو شام۔ یہِ چھُ روز، رے، کُس کُس حرف چھُ؟ رے، واو، زے، روز۔ پَتہٕ چھِ بیٛاکھ لیکھِتھ یِتھَے کٔنۍ، نوٹ بُک پر لکھیے، یہِ چھُ لیکھُن تۄہہِ پننہِ کاپی پٮ۪ٹھ۔ بچہ، بچے۔ أکِس چھِ وَنان بچہ گوٚو واحد، یہِ گوٚوس بچے۔ ییٚلہِ واریاہ اَکہِ کھۄتہٕ زیادٕ آسَن، تِمَن چھِ وَنان بچے۔ یعنی زٕ آسَن، ترٛےٚ آسَن، ژور آسَن، پانٛژھ آسَن یا اَمہِ نِش علاوٕ آسَن، اَکہِ کھۄتہٕ زیادٕ ییٚلہِ آسَن، تِمَن وَنو بچے۔ أکِس وَنو بچہ، واریاہَن وَنو بچے۔ أکِس چھِ وَنان واحد، یہِ گوٚوس جمع، گوٚوس بچے۔ ییٚلہِ واریاہ اَکہِ کھۄتہٕ زیادٕ آسَن، زٕ، ترٛےٚ، ژور، بچے۔ اچھا، اچھے۔ لمبا، لمبے۔ چھوٹا، چھوٹے۔ بوٹا، بوٹے۔ بچہ، بچے، اچھا، اچھے۔ یہِ چھُ لیکھُن یِتھَے کٔنۍ تۄہہِ پننہِ نوٹ بُکَس پٮ۪ٹھ، پننہِ کاپی پٮ۪ٹھ لیکھُن۔ تہٕ پھلوں، پَتہٕ چھِ لیکھِتھ شیٚیِم، پھلوں اور سبزیوں کے نام الگ الگ، پھلوں اور سبزیوں کے نام الگ الگ ڈبوں میں لکھیے۔ الگ الگ ڈبن، یِم جایہِ چھِ ناو لیکھِتھ کٕمن ہٕنٛدۍ؟ مٮ۪وَن ہٕنٛدۍ۔ پھل گٔے مٮ۪وٕ، سبزیوں، سبزیوں کیٛاہ گٔے؟ سبزیَن ہٕنٛدۍ ناو، مٮ۪وَن تہٕ بیٚیہِ سبزیَن ہُنٛد ناو۔ اَسہِ چھُ لیکھُن الگ الگ ڈبن منٛز۔ کیٛاہ چھُ لیکھُن اَسہِ؟ الگ الگ ڈبن منٛز چھُ لیکھُن۔ یِتھَے کٔنۍ لیکھِو تُہۍ کاپی پٮ۪ٹھ، پننِس سوال کاپی پٮ۪ٹھ یِتھَے کٔنۍ، تہٕ پَتہٕ بَنٲیِو ڈَبہٕ، یِمَن ڈَبَن منٛز لیکھِو پھل، یِم جایہِ چھِ لیکھِتھ پھل، یِم جایہِ لیکھِتھ سبزیاں، تہٕ یِمَن منٛز لیکھو سبزیاں، یِمَن ڈَبَن منٛز، تہٕ یِمَن منٛز لیکھو پھلَن ہٕنٛدۍ ناو۔ تہٕ بۄنہٕ کَنہِ چھِ لیکھِتھ ناو پھلَن ہٕنٛدۍ، پھلَن تہٕ سبزیَن ہٕنٛدۍ ناو چھِ یَکجاہ لیکھِتھ، یِمَن منٛز چھِ ژارٕنۍ الگ پھلَن ہٕنٛدۍ تہٕ سبزیَن ہٕنٛدۍ چھِ ژارٕنۍ الگ۔ پھل گٔے مٮ۪وٕ، سبزی گٔے سبزیَن ہُنٛد ناو۔ تہٕ پھلوں اور سبزیوں کے ناو، سیب، گاجر، خربوزہ، مولی، انگور، شلغم، ناشپاتی، بینگن، کیلا، ٹماٹر۔ گۄڈٕنیتھ لیکھِتھ سیب، سیب گوٚو وَنان ژوٗنٛٹھِس، اَمبرِس وَنان سیب، تیٚلہِ گوٚو یہِ مٮ۪وٕ، سیب چھُ مٮ۪وٕ، تیٚلہِ لیکھو یَتھ منٛز سیب۔ پَتہٕ کیٛاہ چھِ لیکھِتھ؟ گاجر، گاجر گٔے گازر، تہٕ یہِ کَمہِ چھُ تیٚلہِ؟ یہِ چھُ سبزی ہُنٛد ناو، تیٚلہِ لیکھو گاجر، لیکھو یَتھ منٛز سبزیَن منٛز گاجر۔ یِتھ کٔنۍ پَتہٕ چھِ لیکھِتھ خربوزہ، خربوزہ، خربوزہ چھِ آز کھٮ۪وان سٲری، آز چھِ آسان خربوزہ، خربوزہ، خربوزہ گوٚو خربوٗز، تیٚلہِ گوٚو یہِ مٮ۪وٕ، تیٚلہِ لیکھوس خربوزہ۔ تیٚلہِ لیکھو یہِ مٮ۪وَن منٛز۔ خربوٗزہ پَتہٕ چھِ موٗلی، موٗلی چھِ مٮ۪وٕ، موٗلی گٔے مٕڈ، موٗلی۔ تیٚلہِ لیکھو یَتھ منٛز، سبزیَن منٛز۔ پَتہٕ چھِ لیکھِتھ انگوٗر، انگوٗر وَنان دَچھَن، تیٚلہِ گٔے انگوٗر، انگوٗر چھُ پھل۔ تیٚلہِ لیکھو یِتھ کٔنۍ۔ پَتہٕ چھِ لیکھِتھ آلوٗ، آلوٗ چھِ سبزیَن منٛز یِوان، تیٚلہِ گوٚو آلوٗ، آلوٗ۔ پَتہٕ چھِ لیکھِتھ شلغم، شلغم گٔے وَنان گۄگجَن، شلغم، تیٚلہِ لیکھو یَتھ منٛز شلغم گٔے یہِ سبزی۔ پَتہٕ چھِ لیکھِتھ ناشپاتی، ناشپاتی وَنان ٹنٛگَس، تیٚلہِ لیکھو نِمبیا ناشپاتی، ناشپاتی، تیٚلہِ لیکھو نِمبیا ناشپاتی، گوٚوُس مٮ۪وَن منٛز۔ پَتہٕ چھِ لیکھِتھ بینگن، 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 بینگن وَنان وانٛگنَن۔ تیٚلہِ لیکھو یَتھ منٛز سبزی چھِ یِوان، سبزیَن منٛز بینگن، بینگن۔ کیلا، کیلا چھِ یِوان مٮ۪وَس منٛز، کیلا گوٚو مٮ۪وٕ، تُہۍ چھِ کیلہٕ چھِو کھٮ۪وان تُہۍ، کیلا۔ ٹماٹر، ٹماٹر لیکھو یَتھ منٛز سبزیَن منٛز، ٹماٹر لیکھو سبزیَن منٛز، ٹماٹر۔ شُکریہ۔ تہٕ یہِ لیکھزیو پننہِ سوال کاپی پٮ۪ٹھ تہٕ بیٚیہِ تھٲیِو یاد کٔرِو یہِ۔